اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ آز پرو أسۍ ترٛیٚیِمہِ کلاسُک کشمیٖری، یَتھ منٛز سون ٹاپِک چھُ دۄہَن ہٕنٛدۍ ناو۔ دۄہَن ہٕنٛدۍ ناو کٲشِر پٲٹھۍ کیٛاہ چھِ؟ دۄہَن ہٕنٛدۍ ناو، ہفتَس منٛز چھِ آسان سَتھ دۄہ۔ أسۍ پَرو یہِ گۄڈٕ۔ سَتَن دۄہَن ہُنٛد چھُ اَکھ ہفتہٕ۔ سَتَن دۄہَن ہُنٛد چھُ آسان اَکھ ہفتہٕ۔ ہفتَس منٛز کٕم کٕم وار چھِ آسان؟ پرٛٮ۪تھ دۄہَس چھِ پَنُن پَنُن ناو۔ پرٛٮ۪تھ کُنہِ دۄہَس چھِ پَنُن پَنُن ناو۔ یِمَن سَتَن دۄہَن چھِ سَتھ ناو۔ ہفتَس منٛز چھِ آسان سَتھ دۄہ۔ سَتَن دۄہَن چھِ سَتھ ناو۔ یِمَن چھِ پَنُن پَنُن ناو۔ ژٔنٛدٕروار، ژٔنٛدٕروار گوٚو اَکھ دۄہ۔ بوموار گٔے زٕ۔ بُدوار گٔے ترٛےٚ۔ برٛٮ۪سوار گٔے ژور۔ جُمعہ گٔے پانٛژھ۔ بَٹوار گٔے شےٚ تہٕ آتھوار گٔے سَتھ۔ گوٚو آتھوارِ تام چھِ اَسہِ یِوان یِم سَتھ دۄہ۔ وۄنۍ کٔژ دۄہ چھِ اَسہِ یِم؟ یِم چھِ اَسہِ ییٚکیٛاہ گولَس منٛز تہِ ییٚتٮ۪تھ نَس ہٲیِتھ۔ ژٔنٛدٕروار، بوموار، بُدوار، برٛٮ۪سوار، جُمعہ، بَٹوار، آتھوار۔ یِم چھِ کٲشِر پٲٹھۍ اَتھ ناو۔ پَتہٕ چھِ اَسہِ یہِ وَنان، دَپان چھِ، ژٔنٛدٕروار چھِ یِوان آتھوارِ پَتہٕ۔ یُس ژٔنٛدٕروار چھُ یِوان، یہِ چھِ آتھوارِ پَتہٕ یِوان۔ بوموار چھِ یِوان ژٔنٛدٕروارِ پَتہٕ۔ بوموار چھِ یِوان ژٔنٛدٕروارِ پَتہٕ۔ بودوار چھِ یِوان بوموارِ پَتہٕ۔ بودوار چھِ یِوان بوموارِ پَتہٕ۔ بوموار چھِ یِوان بودوار، بودوار چھِ یِوان بوموارِ پَتہٕ۔ بوموار چھِ یِوان بودوارِ پَتہٕ۔ جُمعہ چھِ یِوان برٛٮ۪سوارِ پَتہٕ۔ بَٹوار چھِ یِوان جُمعہ پَتہٕ۔ آتھوار چھِ یِوان بَٹوارِ پَتہٕ۔ آتھوار چھِ آسان چھُٹی، آتھوار چھِ آسان چھُٹی۔ چھِ سرکارَن آسان چھُٹی تھٲومٕژ سَتَن دۄہَن منٛز اَکھ دۄہ۔ سُہ چھُ آسان آتھوار۔ تہٕ آتھوار چھِ آسان چھُٹی سارنٕے سکوٗلَن، سارنٕے یہِ پرٛٮ۪تھ کُنہِ ڈِپاٹمٮ۪نٛٹَس چھِ آسان آتھوار چھُٹی۔ دۄہَن ہٕنٛدۍ ناو، بہٕ دِمہٕ بیٚیہِ اَکھ تعلیٖم۔ دۄہَن ہٕنٛدۍ ناو، سَتَن دۄہَن ہُنٛد چھُ اَکھ ہفتہٕ۔ پرٛٮ۪تھ دۄہَس چھُ پَنُن پَنُن ناو۔ ژٔنٛدٕروار، بوموار، بودوار، برٛٮ۪سوار، جُمعہ، بَٹوار، آتھوار۔ ژٔنٛدٕروار چھےٚ یِوان آتھوارِ پَتہٕ، بوموار چھےٚ یِوان ژٔنٛدٕروارِ پَتہٕ، بودوار چھےٚ یِوان بوموارِ پَتہٕ، بوموار چھےٚ یِوان، بودوار چھےٚ یِوان، بوموار چھےٚ یِوان، برٛٮ۪سوار چھےٚ یِوان بودوارِ پَتہٕ، جُمعہ چھےٚ یِوان برٛٮ۪سوارِ پَتہٕ، بَٹوار چھِ یِوان جُمعہ پَتہٕ، آتھوار چھےٚ یِوان بَٹوارِ پَتہٕ، آتھوار چھےٚ آسان چھُٹی۔ ژٔنٛدٕروار، بوموار، بودوار، برٛٮ۪سوار، جُمعہ، بَٹوار تہٕ آتھوار۔ یِم چھِ سَتھ دۄہ، سَتَن دۄہَن ہٕنٛدۍ چھِ یِم ناو کٲشِر پٲٹھۍ۔ پیارے بَچو، اَتھ دیٖزیو تُہۍ پانہٕ تہِ نظر، بیٚیہِ دیٖزیوس تعلیٖم۔ یِم کٔرۍزیو تُہۍ یاد، یِم سَتَن دۄہَن ہٕنٛدۍ ناو تہٕ باقی وَسَلام۔